رب دپان رشتہ کوٚروٕ وۄنۍ جوٗڑزیو وۄنۍ کٔرزیو ژوٚک موٚدُر کٲشِر پٲٹھۍ ژوٚک موٚدُر أمِس کورِ گژھِ وۄتھنس منٛز بیٚہنس منٛز لِونس منٛز ڈُونس منٛز رننس منٛز کُنہِ ساتہٕ خٲمی درگُزر کٔرزِہوس کران چھا آز کوٗتاہ ونو تہٕ کوٗتاہ بوٗزِو تُہۍ مےٚ چھِ بچی کران فون دپان مولوی صٲب دعا کٔرزِ مےٚ دوٚپمس ون گوٚبُر میون کیٛاہ دٔلیٖل دپان آز گٔے 6 رٮ۪تھ مالنہِ مےٚ دوٚپمس گوٚبُر میون کیٛاہ دٔلیٖل مالنہِ کیٛازِ گٔے یہِ 6 رٮ۪تھ دوٚپُن یِم چھِنہ حظ 7مہِ دۄہ یہِ مِٹھٲے وِٹھٲے انان سانیو گرِکیو تہِ ٲس أنمٕژ تِمو ٲس کمٕے پہم مِٹھٲے أنمٕژ یہِ بنیو بہانہٕ یِمو روٚٹ وٲرِویو بہانہٕ دوٚپُکھ مِٹھٲے چھو أنمٕژ کم شِکس لد چھو کم مِٹھٲے اننس پٮ۪ٹھ چھِ کورِ گٔمٕتۍ کٔژ رٮ۪تھ مالنہِ یُس قوم مِٹھاے پھٔلِس پٮ۪ٹھ کورِ سوزِ 6 رٮ۪تن مالیُن تتھ قومس کرِیاہ پروردگار مدد کرِ سا رحمت کرِ سا نٲزِل سوٗزۍزیو